یعنی أسۍ گژھو اطاعت کرنس منٛز خوشی ہُنٛد کردار باوٕنۍ تہٕ ہاوٕنۍ۔ اگر اَسہِ مون، پتہٕ گوٚو دِلس اندر کُنہِ قٕسمُک تردد، مےٚ کُن تھٲیِو تُہۍ توجہ گوٚبرۍ میٲنۍ، اگر اَسہِ اپنوو تہِ، مگر دِلس منٛز اوس نہٕ اطمینان، اگر اَسہِ اپنوو تہِ حدیث مبارک، مگر دِلس منٛز اوس نہٕ اطمینان، تیٚلہِ کیٛاہ چھُ رۄب ونان؟ فلا وربك لا يؤمنون۔ مےٚ حض چھُ چٲنِس رۄب سُنٛد قسم یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم ونن وٲلۍ تہٕ بوزن وٲلۍ چھِ، یِم چھِنہٕ توٚتام دعوایہِ ایمانس منٛز پٔزۍ۔ کوٚتتھ تام؟ فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم ثم لا يجدوا في أنفسهم حرجا مما قضيت ويسلموا تسليما۔ یوٚتام نہٕ یِم تِمن تمام احکاماتن برونٛہہ کنہِ، یوٚتام نہٕ یِم تمام فرامینن برونٛہہ کنہِ پنُن پان کرن سرنڈرس اندر پیش، اطاعت گُزٲری اندر پیش، فرما بردٲری اندر پیش، یِمن سوسایٹی سُہ فٲصلہٕ مانیا، یِمن پننِس نفسس سُہ فٲصلہٕ خۄش گژھیا یا نہ گژھیا، مگر ییٚلہِ یِمن تُہۍ بٔنِو فٲصلہٕ بوزناون وٲلۍ، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ رۄب چھُسکھ ونان، اگر یہِ فٲصلہٕ تۄہہِ تسلیٖم کوٚروٕ تہِ ظٲہری طور، اگر دِلس اندر کُنہِ قٕسمُک پیچ و خم روٗدوٕ، اگر دِلس اندر کُنہِ قٕسمُک کانٛہہ تذبذب روٗدوٕ، ایمانُک دعویٰ چھُو نامنظور در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ مسلمانو ووٚن یِمن، سون پیغمبر صلی اللہ علیہ وسلم چھِ خاتم الانبیاء صلی اللہ علیہ وسلم۔ وۄنۍ چلہِ نہٕ بیٚیہِ کٲنٛسہِ ہُنٛد مینِفیسٹو، وۄنۍ چلہِ نہٕ بیٚیہِ کٲنٛسہِ ہُنٛد قدوہ تہٕ آیڈیل آسُن۔ وۄنۍ چھُ کامیٲبی ہُنٛد اَکوے راز، سُہ گوٚو پتہٕ پتہٕ پکُن بلا لحاظ مسلک و جماعت، پننِس اعتقادس منٛز، پننٮ۪ن عباداتن منٛز، پننٮ۪ن معاملاتن منٛز، پننِس اخلاقیاتس منٛز، پننِس سیاستس اندر، پننِس معاشرتس اندر۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، کیازِ وۄنۍ چھُ غٲرن ہُنٛد تام اعتراف، in all departments of human activities, Muhammad صلی اللہ علیہ وسلم is like a hero. In all departments of human activities, Muhammad صلی اللہ علیہ وسلم is like a hero. وۄنۍ چھُ غٲرن ہُنٛد اعتراف، he was the only man in history who was supremely successful on both the religious and secular levels. اگر دینی تہٕ دُنیٲوی معاملاتن منٛز کانٛہہ شخصیت چھِ کمپلیٹلی سکسیسفل، سُہ چھُ بس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ زمانن نسخہٕ وارا آزمٲوۍ، کرنجلہِ پٲنٛسۍ سپدُس۔ زمانن نسخہٕ وارا آزمٲوۍ، کرنجلہِ پٲنٛسۍ سپدُس۔ چھُ عالمس بس امنٕچ ضمانت، چھُ عالمس بس امنٕچ ضمانت، کردارِ آن سرور صلی اللہ علیہ وسلم۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: ليس بأمانيكم ولا أماني أهل الكتاب، ومن يعمل سوءا يجز به ولا يجد له من دون الله وليا ولا نصيرا. ومن يعمل من الصالحات من ذكر أو أنثى وهو مؤمن فأولئك يدخلون الجنة ولا يظلمون نقيرا. وقال النبي صلى الله عليه وسلم: من عمل عملا ليس عليه أمرنا فهو رد. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم إنا نعوذ بك من الهم والحزن، ونعوذ بك من العجز والكسل، ونعوذ بك من البخل والجبن، ونعوذ بك من ضلع الدين وقهر الرجال، ونعوذ بك من غلبة الدين وقهر الرجال. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وافتح لنا وافتح لهم فتحا عزيزا، وعقلا كاملا وعلما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الغائبين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چھِ آمٕتۍ عٲش ہٮ۪تھ بردر خۄدایا، چھِ آمٕتۍ عٲش ہٮ۪تھ بردر خۄدایا۔ ژےٚ روٚس اَسہِ ما چھُ کانٛہہ یاور خۄدایا۔ ژےٚ روٚس اَسہِ ما چھُ کانٛہہ یاور خۄدایا۔ چھِ أسۍ مسکیٖنا داد رس چھُکھ۔ چھِ أسۍ مسکیٖنا داد رس چھُکھ۔ ژٕ ژٕ زُو زٲژن کُنُے پرور خۄدایا۔ ژٕ زُو زٲژن کُنُے پرور خۄدایا۔ ژےٚ روٚس اَسہِ ما چھُ کانٛہہ یاور خۄدایا۔ چھِ آمٕتۍ عاش ہٮ۪تھ بردر خۄدایا۔ اگر کانٛہہ دی تہِ کینٛہہ پتہٕ لاگہِ پامن۔ رۄبا اگر کانٛہہ دی تہِ کینٛہہ پتہٕ لاگہِ پامن۔ مدد اَسہِ پانہٕ کر پیہم خۄدایا۔ مدد اَسہِ پانہٕ کر پیہم خۄدایا۔ ژےٚ روٚس اَسہِ ما چھُ کانٛہہ یاور خۄدایا۔ چھِ آمٕتۍ عاش ہٮ۪تھ بردر خۄدایا۔ جگر گٔے چاک زخمی سیٖنہٕ گٔمٕتۍ۔ جگر گٔے چاک زخمی اَسہِ سیٖنہٕ گٔمٕتۍ۔ بلو سٲری ژٕ کر مرہم خۄدایا۔ بلو سٲری ژٕ کر مرہم خۄدایا۔ ژےٚ روٚس اَسہِ ما چھُ کانٛہہ یاور خۄدایا۔ قیامت دۄہ گوٚژھُکھ اَسہِ رٲضۍ آسُن۔ قیامت دۄہ گوٚژھُکھ اَسہِ رٲضۍ آسُن تہٕ چاوُن گوٚژھ نبی کوثر خۄدایا۔ تہٕ چاوُن گوٚژھ نبی کوثر خۄدایا۔ ژےٚ روٚس اَسہِ ما چھُ کانٛہہ یاور خۄدایا۔ چھِ آمٕتۍ عاش ہٮ۪تھ بردر خۄدایا۔ واجب الاحترام ناظم تبلیغ جمعیت اہل حدیث ضلع بڈگام، صدر تحصیل جمعیت اہل حدیث تحصیل چاڈورہ، دیگر ضلع و تحصیل جمعیہ زعمائے کرام، سامعین محترم و مکرم، اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن ٲسِن درود و عظمت، درود و رحمت، درود و برکات۔ بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ماہ رمضان المبارکُک عظیم رٮ۪تھ اختتام سپدن پتہٕ تسلسل سان مسلمان دینی مجالسن ہُنٛد اہتمام کران، دینی مجالسن منٛز شامل سپدان شوقہٕ سان، ذوقہٕ سان، یہِ اُمید ہٮ۪تھ، یہِ آش ہٮ۪تھ، اللہ تعالیٰ چھُ یِمو لحظات و لمحاتو ذٔریعہٕ وعدٕ گوٚمُت کران، اکھ کرہو بہٕ اجر و ثواب عطا، بیٚیہِ کرہو بہٕ ایمانس جلا عطا، بیٚیہِ کرہو بہٕ پننہِ رحمتُک نزول، پنُن مغفرت عطا۔ اتھ سۭتۍ سۭتۍ شیٚش بوزناون محمد رسول اللہ صلی اللہ علیہ وسلم، وجبت محبتی للمتحابین فیہ۔ میون محبت چھُ تِمن خوش قسمتن ہٕنٛدِ خٲطرٕ لازم تہٕ واجب، یِم میانہِ خٲطرٕ چھِ أکِس اکھ سۭتۍ محبت کران۔ والمتجالسین فیہ، یِم کُنہِ جایہِ چھِ جمع گژھان، جامع اہل حدیث رانگر چاڈورہ ٲسۍتن، جامع اہل حدیث خۄد چاڈورہ ٲسۍتن، ناگام ٲسۍتن، کانیر ٲسۍتن، کٹہیر ٲسۍتن، گام ٲسۍتن یا قصبہٕ ٲسۍتن، وجبت محبتی للمتجالسین فیہ، میون محبت چھُ تِہنٛدِ خٲطرٕ واجب، یِم زن کُنہِ جایہِ چھِ مجلس آرٲیی کران، کُنہِ جایہِ چھِ یکجاہ گژھان دیٖن ہیٚچھنہٕ خٲطرٕ، دیٖن بوزنہٕ خٲطرٕ، دیٖن باونہٕ خٲطرٕ۔ والمتزاورین فیہ، میون محبت چھُ تِہنٛدِ خٲطرٕ تہِ واجب، یِم أکِس اکھ سۭتۍ آسن مشرف بزیارت گژھان، یِم أکِس اکھ سۭتۍ مشرف بملاقات آسن گژھان، دیٖن زٲنِتھ تہٕ دیٖن ہیٚچھنہٕ تہٕ دیٖن باونس اندر۔ والمتباذلین فیہ، میون محبت چھُ تِہنٛدِ خٲطرٕ تہِ واجب، یِم زن میانہِ خٲطرٕ آسن أکِس اکھ پٮ۪ٹھ خرچاوان، چاہے یِہنٛدِ کھٮ۪ن چٮ۪نُک آسہِ انتظام، چاہے یِہنٛدِ روزنُک آسہِ انتظام، چاہے یِہنٛزِ مہمان نوٲزی اندر کانٛہہ تہِ انتظام آسہِ، ییٚلہِ یِم میانٮ۪ن بندن پٮ۪ٹھ آسن میانہِ خٲطرٕ خرچ کران، یِمن تمام اوصاف تھاون والٮ۪ن چھُ پنُن محبت دِوان لازم تہٕ ضروٗری ذاتِ پاکہِ حضرت اللہ۔ مگر یہِ چھُ تیٚلے مُمکِن ییٚلہِ أسۍ اللہ تعالیٰ ہن تمہِ عظیٖم سرمایہِ سۭتۍ چھِ سرمایہِ دار بنٲومٕتۍ، تمہِ عظیٖم نعمتہٕ سۭتۍ چھِ سرفراز کٔرمٕتۍ، یۄس نعمت تۄہہِ تہٕ مےٚ مُشترک چھِ۔ غریٖب ٲسِتھ، أمیٖر ٲسِتھ، گامُک ٲسِتھ، قصبُک ٲسِتھ، کرٛہُن ٲسِتھ، وۄدُل ٲسِتھ، سفید ٲسِتھ، مُلٲزِم ٲسِتھ، زمیٖندار ٲسِتھ، تاجر ٲسِتھ، لۄکُٹ ٲسِتھ، بوٚڑ ٲسِتھ، مرد ٲسِتھ یا مستورات ٲسِتھ، اللہ تعالیٰ ہن عطا کوٚرمُت، سُہ گوٚو نعمت اسلام تہٕ نعمت ایمان۔ یِمن یہِ اللہ تعالیٰ ہن یہِ نعمت چھِ عطا کٔرمٕژ، یِمن سارنٕے ہٕنٛدِ خٲطرٕ چھِ یِم بشارت از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ثٲبت گوٚو، یہِ سرمایہِ تہٕ یہِ نعمت چھِ اللہ تعالیٰ ہن تۄہہِ تہٕ مےٚ کٔرمٕژ عطا۔ امیُک مطلب گوٚو، اسہِ سۭتۍ چھُ ضروٗر محبت کران پروردگار، اسہِ چھُ ضروٗر ٹوٹھ تھاوان پروردگار۔ کیازِ حدیثس اندر چھُ مسند احمد کہِ حوالہٕ، ان اللہ یعطی الدنیا من یحب ومن لا یحب۔ یہِ دُنیا چھُ تِمن تہِ دِوان یِمن اللہ تعالیٰ محبت کران۔ یہِ دُنیا چھُ تِمن تہِ دِوان یِمن نہٕ اللہ تعالیٰ ٹوٹھ چھُ تھاوان، یِم نہٕ سربسجود چھِ سپدان، یِم نہٕ اللہ تعالیٰ سٕنٛزِ فرما بردٲری ہُنٛد کردار چھِ ہاوان تہٕ باوان۔ تِمن تہِ چھُ بعضے وقتی طور سٮ۪ٹھاہ دُنیا دِوان، سٮ۪ٹھاہ سرمایہِ دِوان پروردگار۔ مگر وَإِنَّ الدِّينَ، دۄشوے لفظ چھِ آمٕتۍ، وَإِنَّ الْإِيمَانَ لَا يُؤْتَى إِلَّا مَنْ أَحَبَّ۔ یہِ ایمان، یہِ دیٖن چھُنہٕ تس بغٲر کٲنٛسہِ دِوان، ییٚمِس سۭتۍ محبت چھُ کران ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ توے چھُ ابراہیم سالم رحمت اللہ علیہس متعلق آمُت، تابعینو منٛز بزرگ اکھ، ابراہیم سالم رحمت اللہ علیہ۔ یِم چھِ کران زیارت بیت اللہ، طواف کعبہ۔ طواف کعبہ کران کران چھِ اکھ زٔنۍ یِمن نظرِ یِوان۔ یہِ مستورات تہِ چھِ آسان کران طواف کعبہ۔ یہِ مستورات چھِ دعا کران، طواف کعبہ کران کران، پروردگارا، مےٚ کر پننہِ رحمتُک نزول، پروردگارا، مےٚ کر پننہِ مغفرتُک نزول، پروردگارا، مےٚ کر پننہِ خیر و بلٲیی ہُنٛد نزول۔ سوال چھُے تمہِ محبتُک یُتھ ژےٚ مےٚ سۭتۍ چھُے۔ یہِ چھِ طواف کعبہ کران کران دعا کران، پروردگارا، مےٚ کر پننہِ رحمتُک نزول، مغفرتُک نزول، خیر و بلٲیی ہُنٛد نزول۔ مگر سوال چھُے تمہِ محبتُک یُتھ ژےٚ مےٚ سۭتۍ چھُے۔ ابراہیم سالم چھِ یِم کلمات بوزان رحمت اللہ علیہ۔ تِم چھِس پرژھان، ژےٚ کِتھ پٲٹھۍ چھُے معلوم مےٚ سۭتۍ چھُ محبت کران پروردگار؟ دوٚپنس، مےٚ چھِ واضح نشٲنی، مےٚ سۭتۍ چھُ محبت کران پروردگار۔ دوٚپنس، کۄس نشٲنی؟ دوٚپنس، زٕ ثبوٗت دِمے ژےٚ بہٕ، زٕ وضاحت دِمے ژےٚ بہٕ۔ گۄڈٕنِچ وضاحت، مےٚ اوس نہٕ ذہنس اندر سوٗنٛچمُتُے بہٕ غریٖب ہٮ۪کہٕ کٔرِتھ زیارت بیت اللہ۔ یہِ اوس نہٕ مےٚ ذہنس اندر۔ کپٲرۍ کٔر مےٚ یٲری پروردگارن؟ کپٲرۍ گوٚو مےٚ مہربان پروردگار؟ کِتھ پٲٹھۍ کوٚر مےٚ پننہِ رحمتُک نزول پروردگارن؟ کِتھ پٲٹھۍ کٔر مےٚ پنٕنۍ برکت عطا ذاتِ پاکہِ حضرت اللہ؟ پروردگار، یہِ سٲرٕے جماعت کرناوُن زیارت بیت اللہ، سٲنۍ والدین کرناوُکھ زیارت بیت اللہ۔ دوٚپُس، الہی آسہِ نا ساتِ اجابت، الہی آسہِ نا ساتِ اجابت، مکس کُن نیرہا بہرِ زیارت، مکس کُن نیرہا بہرِ زیارت۔ مولانا انور شوپیانی سٲری پٔرِو رحمت اللہ۔ پتہٕ کیٛاہ چھُس ونان؟ أچھن شہجار میلِم تور وٲتِتھ، أچھن شہجار میلِم تور وٲتِتھ، دِلٕچ دُبراے ژلہم ہجر دیٖشِتھ۔ چچا جان، مےٚ نِش چھُ ثبوٗت، چچا جان، مےٚ نِش چھِ وضاحت، مےٚ سۭتۍ چھُ محبت کران ذاتِ پاکہِ حضرت اللہ۔ گۄڈٕنیُک ثبوٗت چھُ، بہٕ أنِس غریٖب تہٕ کمزور آسنہٕ باوجوٗد پروردگارن بہٕ کرنٲونس زیارتِ بیت اللہ۔ بہٕ چھَس وٕنکیٚنس اسلامُک پوٗنٛژِم رُکُن نکھٕ والان۔ کُس رُکُن؟ چھُ حجُک فرض پوٗنٛژِم رُکُنِ اسلام۔ خۄدا رٔچھِنس قیامت کِس دۄہس تام۔ ییٚلہِ ابتداہس منٛز اوس انسان یہِ پران، پتہٕ اوس سونٛچان، یہِ کیٛاہ دُعا چھُ کوٚرمُت مولانا انور صٲبن رحمت اللہ علیہ۔ پتہٕ توٚر 2019 اندر فکرِ، ییٚمہِ ساتہٕ دۄن ؤرین حج رُکیو، ییٚلہِ کووِڈ 19 گوٚو۔ ییٚلہِ کووِڈ 19 گوٚو، ییٚلہِ دۄن ؤرین عمرہ تہِ رُکیو، حج تہِ رُکیو، پتہٕ توٚر فکرِ، أمۍ کیٛاہ دُعا چھُ کوٚرمُت۔ چھُ حجُک فرض پوٗنٛژِم رُکُنِ اسلام، خۄدا رٔچھِنس قیامت کِس دۄہس تام۔ خدا اتھ رُکنہِ پاکس پوش نٲوِن، پنُن اتھ پٮ۪ٹھ برابر سایہِ تھٲوِن۔ گۄڈٕنیُک ثبوٗت چھُ مےٚ، مےٚ سۭتۍ چھُ محبت کران میون معبوٗدِ برحق۔ بہٕ أننس، بہٕ کرنٲونس زیارتِ بیت اللہ۔ یہِ چھُ گۄڈٕنیُک ثبوٗت۔ دوٚیِم ثبوٗت چھُ مےٚ، صنفِ نازُک آسنہٕ باوجوٗد عقلہِ منٛز مردٕ سٕنٛدِ کھۄتہٕ کمزور آسنہٕ باوجوٗد، ناقص الدین، ناقص العقل آسنہٕ باوجوٗد دِتُن مےٚ شرکچو تہٕ کفرچو انہِ گٔٹیو نِش نجات۔ بہٕ چھَس اعلان کران توحیٖدِ بٲری تعالیٰ خٲطرٕ۔ یہِ چھُ مےٚ دوٚیِم ثبوٗت۔ الله ولي الذين آمنوا يخرجهم من الظلمات إلى النور۔ اللہ بُزرگ برتر چھُ تِمن لُکن دوست تھاوان، تِمن لُکن ٹوٹھ تھاوان، یِمن لُکن اللہ تعالیٰ چھُ شرکچو تہٕ کفرچو انہِ گٔٹیو نِش دِوان نجات، تِمن چھُ فکرِ تران توحیٖدِ حضرت اللہ جل شانہ۔ یہِ توحیٖد، یہِ ایٖمان تہٕ یہِ اسلام چھُ تۄہہِ تہٕ مےٚ کوٚرمُت رۄبِ کایناتن عطا۔ ییٚمہِ ساتہٕ یہِ ایٖمان، یہِ اسلام تۄہہِ تہٕ مےٚ کوٚر رۄبن عطا، وۄنۍ کیٛاہ چھُ امیُک تقاضہٕ؟ وۄنۍ کیٛاہ چھُ ژےٚ تہٕ مےٚ یہِ توحیٖد، یہِ ایٖمان، یہِ اسلام مطالبہٕ کران؟ تی چھُ مےٚ ونُن تۄہہِ برونٛہہ کنہِ۔ امہِ پتہٕ چھُ رۄب فرماوان، ییٚلہِ ایٖمان اوٚن، ییٚلہِ اسلام اوٚن، امہِ پتہٕ چھُس بہٕ پننٮ۪ن بندن تہٕ پننٮ۪ن بندین نِش یژھان۔ کیٛاہ چھُس یژھان؟ ليس بأمانيكم ولا أماني أهل الكتاب۔ ایٖمان اننہٕ پتہٕ یُتھ نہٕ تُہۍ تتھ ڈسکشنس اندر گٔژھِو، یتھ منٛز بقول علامہ ابن کثیر رحمت اللہ علیہ اہل کتاب تہٕ مسلمان پیٚیہِ أکِس زمانس اندر۔ اہل کتابن تہٕ مسلمانن لوٚگ ڈسکشن۔ گۄڈٕ ؤتھۍ اہل کتاب مسلمانن کُن۔ مسلمانن لٔگۍ وننہِ، ديننا قبل دينكم۔ أسۍ ییٚمہِ دیٖنٕکۍ پیروکار، یہِ دیٖن چھُ تُہنٛدِ دیٖنہٕ برونٛٹھ، یہِ دعویٰ چھُ تُہنٛدِ دعویٰ برونٛٹھ۔ ونبينا قبل نبيكم، سون پیغمبر چھُ تُہنٛدِس پیغمبر، سٲری پٔرِو صلی اللہ علیہ وسلم۔ سون پیغمبر علیہ الصلوۃ والسلام چھُ تُہنٛدِس پیغمبرس برونٛٹھ۔ فنحن أفضل منكم، لہذا چھِ أسۍ اہل کتابٕے تُہنٛدِ کھۄتہٕ افضل۔ یہِ کوٚر اہل کتابو پنُن دعویٰ پیش، وۄنۍ کوٚر مسلمانو پنُن دعویٰ پیش۔ وقال المسلمون كتابنا يقضي على كتابكم، یۄس اسہِ کتاب آیہِ عطا کرنہٕ، امہِ کتابہِ ہٕنٛدِ نٲزِل گژھنہٕ پتہٕ گٔے سارے کتابہٕ منسوخ۔ وۄنۍ چلہِ نہٕ تورات، زبور تہٕ انجیل، وۄنۍ چھِ اکٲے کتاب، سُہ گوٚو القرآن۔ كتابنا يقضي على كتابكم، سانہِ کتابہِ کوٚر فٲصلہٕ تُہنٛزن کتابن پٮ۪ٹھ۔ وۄنۍ ہیٚکہِ نہٕ کامیٲبی تہٕ کامرٲنی میٖلِتھ اگر کانٛہہ تورات، زبور تہٕ انجیل فالو کرِ۔ ونبينا خاتم الأنبياء، یُس پیغمبر صلی اللہ علیہ وسلم اسہِ آو عطا کرنہٕ، سُہ پیغمبر چھُ ٲخری پیغمبر صلی اللہ علیہ۔ وۄنۍ سپُد اعلان، والذي نفس محمد بيده لا يسمع بي من هذه الأمة يهودي ولا نصراني ثم يموت ولم يؤمن بالذي أرسلت به إلا كان من أصحاب النار۔ صحیح مسلم، کتاب الایمان، بروایت حضرت انس بن مالک رضی اللہ تعالیٰ عنہ۔ وۄنۍ ہو قسم محمد رسول اللہ صلی اللہ علیہ وسلم، والذی نفس محمد بیدہ، مےٚ چھُ تٔمِس ذاتِ مبارکہٕ سُنٛد قسم، ییٚمۍ سٕنٛدِس دستِ مبارکس منٛز میون جانِ مبارک۔ کٔمۍ سُنٛد؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لا يسمع بي من هذه الأمة، یتھ امتس منٛز ییٚمۍ تہِ میٲنۍ شیٚش بوٗز، مبعوث آو فرماونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ اوٚتتھ تامتھ یہوٗدۍ اوسا، نصارا اوسا، سُہ اوٚتتھ تام آتش پرست اوسا، سُہ اوٚتتھ تام ایتھسٹ اوسا، سُہ اوٚتتھ تام کمہِ طریٖقُک پیروکار اوس۔ مگر ییٚلہِ تٔمۍ بوٗز، سوزنہٕ آو دُنیاہس کُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اگر تٔمِس تقدیٖر گوٚو غٲلب، ثم يموت، سُہ موٗد، ولم يؤمن بالذي أرسلت به، اوٚن نہٕ تتھ ایمان یہِ بہٕ تِمن کُن ہٮ۪تھ آس۔ گوٚبرۍ تھاوان یاد، لڑایہِ تہٕ جھگڑٕ بغٲر، یِہوٚے چھِ سٲنۍ دعوت۔ اوٚن نہٕ تتھ ایمان یہِ بہٕ یِمن کُن سوزنہٕ آس، یہِ بہٕ یِمن کُن ہٮ۪تھ آس۔ یہِ اسہِ کُن ہٮ۪تھ آو محمد رسول اللہ صلی اللہ علیہ وسلم، تٔتھۍ منٛز چھِ کامیٲبی۔ امے سۭتۍ گٔے سٲنۍ اولین کامیاب، امے سۭتۍ گژھن سٲنۍ آخرین کامیاب۔ یِہوٚے چھُ برابر قیامتس تام کامیٲبی ہُنٛد راز، کامرٲنی ہُنٛد راز۔ سُہ چھُ کیٛاہ؟ لڑایہِ تہٕ جھگڑٕ بغٲر۔ مسلمان یتھ تہِ مکتبہ فکرس سۭتۍ آسن، مسلمان چھِ راتھ تہِ پانہٕ ؤنۍ نم تہٕ ماز، از تہِ پانہٕ ؤنۍ نم تہٕ ماز۔ البتہ مسلمان چھُ آسان زیٖرک، فطین تہٕ چالاک۔ مسلمان نہ چھُ پنُن دیٖن کٲنٛسہِ أچھ ٹُوِتھ حوالہٕ کران، نہ چھُ پنُن دُنیا کٲنٛسہِ أچھ ٹُوِتھ حوالہٕ۔ یہِ چھُ آسان دیٖنی معاملاتن منٛز تہِ حساس، یہِ چھُ آسان دُنیٲوی معاملاتن منٛز تہِ حساس۔ یہِ چھُ دیٖنی معاملاتن منٛز تہِ سنجیدٕ، یہِ چھُ دُنیٲوی معاملاتن اندر تہِ سنجیدٕ۔ کیازِ؟ یہِ چھُ اشرف المخلوقات، أمِس چھُ اللہ تعالیٰ ہن واریاہ شرف کوٚرمُت عطا۔ پگاہ ونہِ یہِ انسان کر، ییٚلہِ پگاہ قیامت گژھِ بپا، لڑایہِ تہٕ جھگڑٕ بغٲر پٔرۍزیو تُہۍ۔ تُہۍ چھِو میٲنۍ گوٚبٕرۍ پٔرۍمٕتۍ لیکھمٕتۍ، تۄہہِ چھَنہٕ زیادٕ وضاحت کرنٕچ ضروٗرت کینٛہہ، البتہ اشارن منٛز ونہٕ بہٕ۔ پگاہ گژھِ اکھ جماعت قیامتس اندر، یِمن اللہ تعالیٰ سٕنٛدِس دربارس اندر آسہِ پچھتاوا۔ یہِ پچھتاوا آسہِ تِمن ییٚمہِ کتھِ خٲطرٕ کرن تیار۔ رۄب فرماوان، تِم آسن امہِ پشیمٲنی تہٕ پچھتاوا سۭتۍ پنٕنۍ أنٛگجہِ ژاپان، پننہِ أنٛگجہِ رٹن تِم پننٮ۪ن دندن تل۔ وَيَوْمَ يَعَضُّ الظَّالِمُ عَلَى يَدَيْهِ۔ پگاہ آسہِ اکھ جماعت سۄ، یِم پننہِ أنٛگجہِ ژاپن، پننٮ۪ن دندن تل رٹن۔ پتہٕ کیٛاہ ونن؟ يَقُولُ يَا لَيْتَنِي اتَّخَذْتُ مَعَ الرَّسُولِ سَبِيلًا۔ يَا وَيْلَتَىٰ لَيْتَنِي لَمْ أَتَّخِذْ فُلَانًا خَلِيلًا۔ لَقَدْ أَضَلَّنِي عَنِ الذِّكْرِ بَعْدَ إِذْ جَاءَنِي۔ اللہ۔ گوٚبٕرۍ میٲنۍ پرن یورٕ گٔژھِتھ سورہ فرقان۔ اکھ جماعت آسہِ، یِم پنٕنۍ اتھٕ تہٕ پننہِ أنٛگجہِ کتھِ ژاپن؟ پننٮ۪ن دندن منٛز۔ پتہٕ کیٛاہ ونن؟ يَا لَيْتَنِي اتَّخَذْتُ مَعَ الرَّسُولِ سَبِيلًا۔ ہاے تِمن کوٹھن افسوس، مےٚ کیازِ رچایہِ نہٕ سۄ وتھ، یۄس وتھ مےٚ کُن ہٮ۪تھ آو میون رسول صلی اللہ علیہ وسلم۔ بس یِہوٚے چھِ سٲنۍ دعوت۔ سٲری قابل احترام ائمہ دین، سانہِ کلٕکۍ تاج، ابو حنیفہ رحمۃ اللہ علیہ، امام شافعی رحمۃ اللہ علیہ، امام مالک رحمۃ اللہ علیہ، امام احمد بن حنبل رحمۃ اللہ علیہ، یِم تہِ ائمہ دین سانٮ۪ن مبادیاتن اندر چھِ۔ کتھ تھٲیزیو یاد، مبادیات کتھ چھِ ونان؟ بُنیاد ییٚلہِ کُنہِ بلڈنگ ہٕنٛز چھِ آسان، بُنیاد یۄس سانہِ منہجٕچ چھِ، مبادیاتن منٛز چھُ احترامِ ائمہ دین۔ گوٚبرۍ تھاوان یاد، سانٮ۪ن مبادیاتن منٛز چھُ احترامِ ائمہ دین۔ یُس تۄہہِ نظرِ آسہِ گژھان ائمہ دینن تذلیل کرن وول، سُہ گژھِ نہٕ اہل الحدیث شمار کرُن۔ یاد تھٲیزیو، یُس تۄہہِ نظرِ گژھِ ائمہ دینن تنقید، تنقیص، تذلیل تہٕ تحقیر کرن وول، سُہ ہیٚکہِ نہٕ منہجِ سلفُک وفادار ٲسِتھ۔ ائمہ دینن ہُنٛد احترام چھُ سلفی منہج کٮ۪ن مبادیاتن اندر۔ سلفی منہج کٮ۪ن مبادیاتن منٛز چھُ ائمہ دینن ہُنٛد احترام۔ مگر گوٚبرۍ میٲنۍ تھاوان یاد، یۄس سانہِ خٲطرٕ اتھارٹی چھِ آمٕژ مقرر کرنہٕ، یُس سانہِ خٲطرٕ قدوہ چھُ آمُت مقرر کرنہٕ، یُس سانہِ خٲطرٕ نمونہ حیات چھُ آمُت مقرر کرنہٕ، نہ چھُ سُہ امام شافعی، نہ چھُ سُہ امام احمد ابن حنبل، نہ چھُ سُہ امام مالک، نہ چھُ سُہ امام ابن تیمیہ، نہ چھُ سُہ امام اوزاعی، نہ چھُ سُہ امام ابن القیم، نہ چھُ سُہ امام لیث، نہ چھُ سُہ بیٚیہِ کانٛہہ امام۔ سانہِ خٲطرٕ چھُ قدوہ تہٕ آئیڈیل آمُت مقرر کرنہٕ، سُہ گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پگاہ ییٚلہِ تۄہہِ تہٕ مےٚ یی سوال کرنہٕ، سوال کیٛاہ آسہِ؟ لڑایہِ تہٕ جھگڑٕ بغٲر سوال کیٛاہ آسہِ سارنٕے مسلمانن؟ حنفی بوے، شافعی بوے، مالکی بوے، سوال آسہِ، ماذا اجبتم المرسلین؟ ماذا اجبتم، ون سا، یِم مےٚ تۄہہِ کُن یِم پیغمبرانِ عظام سوٗزۍ علیہم الصلوۃ، ون تۄہہِ کیٛاہ کوٚروٕ ردِ عملس اندر یِمن کردار پیش؟ تُہۍ پٔکِوا انکنڈیشنل؟ تھوڑا لفظ تھٲیزیو تُہۍ یاد۔ تُہۍ پٔکِوا بلا مشروط؟ بلا مشروط چھِ اطاعت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر حکمِ رسول صلی اللہ علیہ وسلم برونٛہہ کُن آو، گوٚبرۍ میٲنۍ تھاوان یاد، پتہٕ اگر أمِس تردد گوٚو، بہٕ چھُس فلٲنۍ مکتبہ فکرُک پیروکار، بہٕ مانا یا نہ مانا، أمۍ کوٚر حدیث اپناونس تہٕ عملاونس منٛز۔ تھوڑا اگر تُہۍ برونٛہہ برونٛہہ پٔکِو، اللہ تعالیٰ کَرِوٕ جنتس اندر وسعت عطا، بیٚیہِ کَرِ تۄہہِ تہٕ مےٚ پننِس رحمتس اندر جاے۔ آمین یا رب العالمین۔ اگر اسہِ حدیث بوزنس اندر، حدیث عملاونس اندر، حدیث اپناونس اندر ہرگاہ اسہِ تردد گوٚو، مےٚ کُن تھٲیزیو تُہۍ توجہ، ہرگاہ اسہِ تردد گوٚو کہِ بہٕ چھُس فلٲنۍ مکتبہ فکرُک پیروکار، میانہِ خٲطرٕ چھا یہِ حدیث مبارک مشعلِ راہ؟ میانہِ خٲطرٕ چھا یہِ حدیث مبارک حجت؟ میانہِ خٲطرٕ چھا یہِ قولِ مبارک حجت؟ کِنہٕ مےٚ پزِ گۄڈٕنیتھ وٕچھُن، توجہ تھٲیزیو تُہۍ، کِنہٕ مےٚ پزِ گۄڈٕنیتھ وٕچھُن، یہِ چھا میٲنِس مسلکس موافق، یہِ چھا میٲنِس جماعتس موافق، یہِ چھا میٲنِس مکتبہ فکرس موافق؟ اگر اسہِ حدیثس مقابل پنُن مکتبہ فکر دیُت حجت پیش کٔرِتھ، پنُن مسلک دیُت حجت پیش کٔرِتھ، یِہوٚے چھِ مخالفت۔ یہِ چھِ مخالفت کٔمۍ سٕنٛز؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور چانہِ تہٕ میانہِ خٲطرٕ چھُ وننہٕ آمُت، کامیٲبی ہُنٛد دستار یی گنڈنہٕ تٔمِس ژوڈرِ کِس مسلمانس۔ کٔمِس؟ ییٚمۍ سورہ نوٗرُک یہِ آیتِ کریمہ آسہِ عملی طور پننہِ زندگی منٛز عملومُت تہٕ اپنومُت۔ انما كان قول المؤمنين اذا دعوا الى الله ورسوله ليحكم بينهم ان يقولوا سمعنا واطعنا۔ مومن سٕنٛز نشٲنی چھِ، مسلمان سٕنٛز نشٲنی چھِ، وفادار سٕنٛز نشٲنی چھِ۔ ییٚلہِ تِمن وننہٕ چھِ یِوان، ؤلِو پنٕنۍ معاملات کٔرِو سُپرد، پنٕنۍ معاملات کٔرِو حل اللہ تعالیٰ سٕنٛدِس فرمانس برونٛہہ کنہِ، بیٚیہِ فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم، تِم کیٛاہ چھِ ونان؟ ان یقولوا سمعنا واطعنا۔ تِم چھِ ونان، ییٚلہِ اَسہِ بوٗز فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ پتہٕ چھُنہٕ سانہِ خٲطرٕ چوٗن و چرا، لفظ تھٲیِو تُہۍ یاد، امہِ پتہٕ چھُنہٕ سانہِ خٲطرٕ تذبذب، امہِ پتہٕ چھُنہٕ سانہِ خٲطرٕ تزلزل، امہِ پتہٕ چھُنہٕ سانہِ خٲطرٕ گھبراہٹ، امہِ پتہٕ چھُنہٕ سانہِ خٲطرٕ انتظار، امہِ پتہٕ چھُنہٕ سانہِ خٲطرٕ وقفہٕ، امہِ پتہٕ چھُنہٕ سانہِ خٲطرٕ ٹھہراو، امہِ پتہٕ چھُنہٕ سانہِ خٲطرٕ انتظار۔ انتظارٕچ گھڑی مۄکلے، ییٚلہِ برونٛہہ کُن آو فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم، یُتھُے یِم اطاعت گُزار چھِ بنان اللہ تعالیٰ سٕنٛدِس رسول صلی اللہ علیہ وسلم سٕنٛدِس فرمانس برونٛہہ کنہِ، تہٕ یورٕ چھُ اللہ تعالیٰ یِمن بشارت دِوان، واولئک هم المفلحون۔ اگر تُہۍ کامیاب جماعت آسہِ وٕچھِنۍ، کامیاب جمٲنہِ ہٕنٛز چھےٚ یِہے نِشٲنی، یا رسول اللہ صلی اللہ علیہ وسلم، گنج حکمت یم حدیث مصطفیٰ۔ اطاعت چھُ درٛامُت طاعون منٛز، یِمو گوٚبرو عربی پوٚرمُت آسہِ۔ طاعون چھُ درٛامُت خوشی منٛز، یعنی أسۍ گژھو اطاعت کرنس منٛز خوشی ہُنٛد کردار باوٕنۍ تہٕ ہاوٕنۍ۔ اگر اَسہِ مون، پتہٕ گوٚو دِلس اندر کُنہِ قٕسمُک تردد، مےٚ کُن تھٲیِو تُہۍ توجہ گوٚبرۍ میٲنۍ، اگر اَسہِ اپنوو تہِ، مگر دِلس منٛز اوس نہٕ اطمینان، اگر اَسہِ اپنوو تہِ حدیث مبارک، مگر دِلس منٛز اوس نہٕ اطمینان، تیٚلہِ کیٛاہ چھُ رۄب ونان؟ فلا وربك لا يؤمنون۔ مےٚ حض چھُ چٲنِس رۄبہٕ سُنٛد قسم یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم ونن وٲلۍ تہٕ بوزن وٲلۍ چھِ، یِم چھِنہٕ توٚتام دعوایہِ ایمانس منٛز پٔزۍ۔ کوٚتتھ تام؟ فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم ثم لا يجدوا في أنفسهم حرجا مما قضيت ويسلموا تسليما۔ یوٚتام نہٕ یِم تِمن تمام احکاماتن برونٛہہ کنہِ، یوٚتام نہٕ یِم تمام فرامینن برونٛہہ کنہِ پنُن پان کرن سرنڈرس اندر پیش، اطاعت گُزٲری اندر پیش، فرما بردٲری اندر پیش، یِمن سوسایٹی سُہ فٲصلہٕ مانیا، یِمن پننِس نفسس سُہ فٲصلہٕ خۄش گژھیا یا نہ گژھیا، مگر ییٚلہِ یِمن تُہۍ بٔنِو فٲصلہٕ بوزناون وٲلۍ، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ رۄب چھُسکھ ونان، اگر یہِ فٲصلہٕ تۄہہِ تسلیٖم کوٚروٕ تہِ ظٲہری طور، اگر دِلس اندر کُنہِ قٕسمُک پیچ و خم روٗدوٕ، اگر دِلس اندر کُنہِ قٕسمُک کانٛہہ تذبذب روٗدوٕ، ایمانُک دعویٰ چھُو نامنظور در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ مسلمانو ووٚن یِمن، سون پیغمبر صلی اللہ علیہ وسلم چھِ خاتم الانبیاء صلی اللہ علیہ وسلم۔ وۄنۍ چلہِ نہٕ بیٚیہِ کٲنٛسہِ ہُنٛد مینِفیسٹو، وۄنۍ چلہِ نہٕ بیٚیہِ کٲنٛسہِ ہُنٛد قدوہ تہٕ آیڈیل آسُن۔ وۄنۍ چھُ کامیٲبی ہُنٛد اَکوے راز، سُہ گوٚو پتہٕ پتہٕ پکُن بلا لحاظ مسلک و جماعت، پننِس اعتقادس منٛز، پننٮ۪ن عباداتن منٛز، پننٮ۪ن معاملاتن منٛز، پننِس اخلاقیاتس منٛز، پننِس سیاستس اندر، پننِس معاشرتس اندر۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، کیازِ وۄنۍ چھُ غٲرن ہُنٛد تام اعتراف، in all departments of human activities, Muhammad صلی اللہ علیہ وسلم is like a hero. In all departments of human activities, Muhammad صلی اللہ علیہ وسلم is like a hero. وۄنۍ چھُ غٲرن ہُنٛد اعتراف۔ He was the only man in history who was supremely successful on both the religious and secular levels. اگر دینی تہٕ دُنیٲوی معاملاتن منٛز کانٛہہ شخصیت چھِ کمپلیٹلی سکسیسفل، سُہ چھُ بس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ زمانن نسخہٕ وارا آزمٲوۍ، کرنجلہِ پٲنۍ سپدُس۔ زمانن نسخہٕ وارا آزمٲوۍ، کرنجلہِ پٲنۍ سپدُس۔ چھُ عالمس بس امنٕچ ضمانت، چھُ عالمس بس امنٕچ ضمانت، کردارِ آن سرور صلی اللہ علیہ وسلم۔ مسلمانو، اہلِ کتابو، پانہٕ ؤنۍ بحث کرن والیو، پانہٕ ؤنۍ أکِس اکھ پٮ۪ٹھ اوور ٹیک حٲصِل کرن والیو، ؤلِو أسۍ ونہو کامیٲبی ہُنٛد کیٛاہ چھُ راز۔ نہ چھُ اہلِ کتابن ہٕنٛدِس طمعس پٮ۪ٹھ فٲصلہٕ گژھن وول، نہ چھُ تۄہہِ مسلمانن ہٕنٛدٮ۪ن ژھرٮ۪ن آرزوہن پٮ۪ٹھ فٲصلہٕ گژھن وول۔ ليس بأمانيكم ولا أماني أهل الكتاب۔ تُہۍ تہِ تھٲیِو کتھ یاد تہٕ اہلِ کتاب تہِ تھاین کتھ یاد۔ یہِ چھُ رۄب ونان یِمن، دپان چھُکھ، نہ گژھِ تُہنٛدٮ۪ن آرزوہن پٮ۪ٹھ فٲصلہٕ، نہ گژھِ اہلِ کتابن ہٕنٛدٮ۪ن آرزوہن پٮ۪ٹھ فٲصلہٕ۔ ومن يعمل سوءا، یُس تہِ تۄہہِ منٛز غلط کرن وول بنہِ، یُس تہِ تۄہہِ منٛز راہِ ہدایت نِش ڈیٹریک گژھن وول بنہِ، یُس تہِ تۄہہِ منٛز صراط مستقیم نِش الگ گژھن وول، ومن يعمل سوءا، یُس تہِ غلط کرِ، يجز به، غلط کرن وٲلِس چھُ ضروٗر سزا بُگتُن۔ کتہِ؟ اللہ تعالیٰ سٕنٛدِس۔ ولا يجد له من دون الله وليا ولا نصيرا۔ غلط کرن وٲلِس آسہِ نہٕ کٕہٕنۍ، نہ معاون، نہ مددگار، نہ دوست در دربارِ حضرت اللہ۔ تیٚلہِ کیٛاہ چھُ وۄنۍ کرُن؟ وٕچھِو کامیٲبی، یہِ چھُ سورہ نساء، آیت نمبر یورٕ گٔژھِتھ 123، 124، یورٕ گٔژھِتھ پٔرۍزیو تُہۍ۔ رۄب دَپان، کامیٲبی ہُنٛد راز چھُ یَتھ منٛز۔ ومن يعمل من الصالحات من ذكر أو أنثى۔ ایمان اننہٕ پتہٕ، پنُن نبی صلی اللہ علیہ وسلم پرزناونہٕ پتہٕ، پنُن دیٖن پرزناونہٕ پتہٕ، پننِس دیٖنس پیروکٲری کرنہٕ پتہٕ چھُ تۄہہِ نِش تہٕ مےٚ نِش پروردگار یژھان، تُہۍ تہٕ بہٕ گژھو آسٕنۍ زندگی اندر عملِ صالح کرن وٲلۍ۔ یِم چھِ زٕ لفظ، اکھ گٔے عمل، بیٛاکھ گٔے صالح۔ گوٚبرۍ تھاوان یاد۔ عمل کتھ چھِ ونان؟ عمل چھِ ونان to do something continuously. To do something continuously. عمل گٔے یُس چیٖز ژٕ تہٕ بہٕ زندگی اندر کرو لگاتار، یتھ منٛز ہمیشگی آسہِ۔ ماہِ رمضان مۄکلیو، وۄنۍ گژھِ نہٕ درسِ قرآنس تہٕ درسِ حدیثس چھُٹی آسٕنۍ۔ ماہِ رمضان مۄکلیو، وۄنۍ گژھِ نہٕ تکبیٖرِ تحریٖمس چھُٹی آسٕنۍ۔ ماہِ رمضان مۄکلیو، وۄنۍ گژھِ نہٕ تلاوتس چھُٹی آسٕنۍ۔ ماہِ رمضان مۄکلیو، وۄنۍ گژھِ نہٕ نمازن چھُٹی آسٕنۍ۔ عمل چھِ تیٚلہِ عمل، ییٚلہِ سۄ کیٛاہ آسہِ؟ کنٹینیوسلی۔ مگر سۭتۍ چھُ ونان عملِ صالح۔ صالح عمل کۄس گٔے؟ اذا كان العمل خاليا عن الرياء۔ ییٚلہِ عملہِ منٛز گۄڈٕنیُک شرط آسہِ، اذا كان العمل خاليا عن الرياء، ییٚلہِ عملہِ منٛز آسہِ صرف اللہ تعالیٰ سٕنٛز رضامندی، تتھ منٛز گژھِ نہٕ ریاکٲری آسٕنۍ۔ وۄنۍ چھِ أسۍ اجتماعس آمٕتۍ رۄب سٕنٛدِ رضا خٲطرٕ۔ وۄنۍ پرو نماز رۄب خۄش کرنہٕ خٲطرٕ، بہٕ آسہٕ وعظ پرنہٕ خٲطرٕ، اللہ تعالیٰ رٲضۍ کرنہٕ خٲطرٕ۔ مگر عمل چھِ تیٚلہِ بنان عملِ صالح، ییٚلہِ گۄڈٕنیتھ اخلاصس سۭتۍ سۭتۍ بیٛاکھ شرط آسٮ۪س، ومقيد بالسنة، ومقيد بالسنة۔ عمل بنہِ تیٚلہِ عملِ صالح، ییٚلہِ عملہِ آسہِ لباس لٲگِتھ سنتُک۔ عمل گژھِ نہٕ آسٕنۍ تمہِ لباسہٕ نٮ۪بر کینٛہہ، تمہِ طریٖقہٕ نٮ۪بر کینٛہہ، یُس طریٖقہٕ بوو تہٕ ہوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ شخص درٛاو حج کرنہِ یا عمرہ کرنہِ۔ الاعتصام کہِ حوالہٕ امام شاطبی رحمۃ اللہ علیہ کوٚرمُت بیان۔ الاعتصام کہِ حوالہٕ فرماوان، شخص درٛاو عمرہ کرنہِ یا حج کرنہِ۔ وقتُک اوس امام، امام مالک، سٲری پٔرِو رحمۃ اللہ۔ امام مالک رحمۃ اللہ علیہس نِش گوٚو شخص، عرض لوٚگ کرنہِ، یا عبد اللہ، یہِ ٲس أمِس کُنیت، یا عبد اللہ، أين أحرم؟ بہٕ کتھ پٮ۪ٹھ گنٛڈٕ احرام؟ مےٚ چھُ نیرُن مدیٖنہٕ پٮ۪ٹھ مکہ۔ کمہِ خٲطرٕ؟ عمرہ یا حج کرنہِ۔ مےٚ ؤنۍ تو، بہٕ کتہِ پٮ۪ٹھ گنٛڈٕ احرام؟ امام مالک رحمۃ اللہ علیہ چھُس پرژھان، ژٕ گنٛڈکھ من ذی الحلیفہ، من ذی الحلیفہ، من حيث أحرم رسول الله صلى الله عليه۔ احرام گنٛڈکھ ژٕ میٖقاتس نِش، مدیٖنہٕ پٮ۪ٹھ یِم یِوان چھِ مکۃ المکرمہ، تِمن چھِ ذوالحلیفہ۔ یہِ چھُ یِمن میٖقات۔ میٖقاتس نِش چھُے ژےٚ احرام گنٛڈُن، احرام گنٛڈُن۔ یہِ شخص ووٚتھُس، إني أريد أن أحرم من المسجد من عند القبر۔ یُہُس چھُ مےٚ اِرادٕ کوٚرمُت۔ سمجھزیو تُہۍ گوٚبرۍ میٲنۍ، تُہۍ چھِو دانا، تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ۔ یُہُس چھُ مےٚ اِرادٕ کوٚرمُت، یُہُس گنٛڈٕ بہٕ احرام مسجد نبویس نِش، قبر مبارکس نِش، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُہُس چھُ مےٚ اِرادٕ کوٚرمُت، یُہُس گنٛڈٕ بہٕ احرام کتھنس؟ مسجد نبویس منٛز، قبر مبارکس نِش، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اِرادٕ چھُ بظٲہِر رُت، اِرادٕ چھُ بظٲہِر رُت۔ امام مالک ووٚتھُس رحمۃ اللہ علیہ، فرمونس، قال لا تفعل، میون چھُے مشورٕ۔ امام مالک چھُس فرماوان، فرمان چھُس، میون چھُے مشورٕ، لا تفعل، یہِ کٔرۍ زِ نہٕ کینٛہہ۔ مسجد نبویس نِش گٔنٛڈۍ زِ نہٕ احرام، قبر مبارکس نِش گٔنٛڈۍ زِ نہٕ احرام۔ اگر تھوڑا کٲشُر مزاج آسہِ ہے، شاید لگایہِ ہنس لیبل، تُہۍ چھِو بد اعتقاد، توے چھِو تُہۍ دپان قبر مبارکس نِش مہٕ گٔنٛڈِو احرام۔ یی لگایہِ سا الزام، یی لگایہِ اَسہِ الزام۔ کیازِ أسۍ چھِ فوراً فتوا بٲزی کران۔ یہِ شخص ووٚتھ أمِس، دوٚپنس، بہٕ کیازِ گنٛڈٕ نہٕ مسجد نبویس نِش احرام، قبر مبارکس نِش احرام؟ أمۍ ووٚنُس، میون چھُ مشورٕ، لا تفعل، وإني أخشى عليك الفتنة۔ مےٚ چھُ خوف ژےٚ گوٚژھُے نہٕ فتنس منٛز کرُن مبتلا پروردگار۔ کتھ منٛز گوٚژھُے نہٕ کرُن مبتلا؟ فتنس اندر۔ یہِ چھُس وۄتھُن یورٕ۔ وأي فتنة في هذا إنما هي أميال أزيدها، إنما هي أميال أزيدها۔ ہے، یتھ منٛز کیٛاہ سا فتنہٕ چھُ؟ یُہُس گنٛڈٕ بہٕ 2-4 میٖل برونٛٹھٕے احرام، 2-4 میٖل برونٛٹھٕے احرام، اتھ منٛز کیٛاہ فتنہٕ چھُ؟ اتھ منٛز کیٛاہ معاملہٕ چھُ؟ یِتھ پٲٹھۍ ییٚتہِ چھُ ونان کانٛہہ، مولوی صٲب، یتھ منٛز کیٛاہ حض غلطی چھُ؟ أسۍ چھِ ژوٗرمہِ دۄہہِ قرآنِ پاک پران، تۄہہِ کیٛازِ چھُو اتھ اعتراض کران؟ ہیٚکہِ نا ؤنِتھ؟ اہن حظ، أسۍ چھِ 40مِس پٮ۪ٹھ قرآنِ پاک پران، غلط چھِ حظ کران؟ اہن حظ، أسۍ چھِ گرٕ انان مولوی صٲب ژور، پانٛژھ، 10، پتہٕ چھِ کلمات پران، تۄہہِ کیٛاہ اعتراض چھُ؟ مولوی صٲب، یتھ منٛز کیٛاہ فرق چھِ؟ أسۍ بیٚہمو قبرِ پٮ۪ٹھ، ییٚمہِ ساتہٕ مول کرہون دفن، موج کرہون دفن، أسۍ پرو الہاکم التکاثر حتی زرتم المقابر۔ اتھ منٛز کیٛاہ فرق چھِ؟ قرآن پوٚر نہ حظ؟ ہتہٕ حظ، قرآن مجید پرنس حظ چھِ، من قرأ حرفا من کتاب اللہ فلہ بہ الحسنة والحسنة عشر امثالہا۔ قرآن مجید پرنس ہسا چھُ وعدٕ، ییٚمۍ اکھ حرف پوٚر، تٔمِس چھِ اکھ نیکی یِوان لیکھنہٕ۔ اکھ نیکی چھِ کم از کم 10 گنہٕ بڑاونہٕ یِوان۔ فرمووُکھ، ولا اقول لکم الف لام میم حرف، ولکنی اقول الف حرف، لام حرف، میم حرف۔ بہٕ چھُسو ونان، الف لام میم چھُنہٕ اکھ نیکی تہٕ اکھ حرف کینٛہہ۔ الف چھُ الگ حرف، لام چھُ الگ حرف، میم چھُ الگ حرف۔ ییٚمۍ یُتُے یوت پوٚر صرف الف لام میم، تٔمۍ زینہِ 30 نیکی۔ کٔژ نیکی؟ از چھُس بہٕ تۄہہِ آمُت، تُہۍ چھِو مےٚ بٲے، أڑۍ چھِ گوٚبٕرۍ، أڑۍ چھِ زِٹھۍ۔ از چھُس بہٕ تۄہہِ پوٚژھ آمُت۔ بہٕ وَنہٕ، اَسہِ ووت 750 ؤری نٮ۪ماز پَران، الحمدللہ، کٲشرٮ۪ن۔ ؤلِن اللہ تعالیٰ پننِس رحمتس منٛز امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ۔ ؤلِن عبدالرحمن شاہی بلبل رحمت اللہ علیہ، ییٚمِس نہٕ زیادٕ موقعہٕ آو، 35 ؤری پٮ۪ٹھ 40 ؤری چھِ تٔمۍ ییٚتہِ خدمت کٔرمٕژ۔ اَمہِ پتہٕ کوٚر نہٕ تٔمِس زندگی وفا کینٛہہ تہٕ اَمہِ پتہٕ آو امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ۔ اَسہِ ووت عمرِ رکوع کرنہٕ وِزِ پران سبحان ربی العظیم، سبحان ربی العظیم و بحمدہ، سبوح قدوس رب الملائکۃ۔ از پرو أسۍ رکوعس اندر جامع اہل حدیث رانگر چاڈورہس منٛز سورہ بقرہُک گۄڈنیُک رکوع۔ پروا؟ ییٚتہِ چھِ میٲنۍ عزیز تہِ پٔرمٕتۍ لیکھمٕتۍ، تُہۍ تہِ چھِو پٔرمٕتۍ لیکھمٕتۍ۔ سبحان ربی العظیم پرنس منٛز چھا کُنہِ جایہِ حدیثس منٛز وننہٕ آمُت، ییٚمۍ سین پوٚر، پتہٕ پوٚرُن با، پتہٕ پوٚرُن ہا، پتہٕ پوٚرُن ہمزہ، پتہٕ پوٚرُن نون، اتھ چھِ أکِس أکِس حرفس 10 10 نیکی، 10 10 اجر و ثواب۔ اتھ چھا بشارت؟ بشارت کتھ چھِ؟ قرآن مجیدس۔ أسۍ پرہاو از یِہوٚے اکھ رکوع، اتھ رکوعس اندر سورہ بقرہُک سبحان ربی العظیم ووت اسہِ پران 750 ؤری۔ أسۍ پرہاو از سورہ بقرہُک اکھ رکوع، تُہۍ دیٖوا اجازت؟ کٕہٕنۍ مسلمان دی نہٕ اجازت۔ وجہ؟ دپہِ، رکوع وِزِ چھُنہٕ قرآن پوٚرمُت رکوعس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر أسۍ تتھ جایہِ قرآن پرو، گوٚبرۍ تھاون یاد، بزرگ تہِ تھاون یاد، اگر أسۍ تتھ جایہِ قرآن پرو، ییٚتھس نہٕ قرآن پرنُک اجازت چھُ دیُتمُت دیٖنن، اسلامن، محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ قرآن پرُن تہِ بنہِ سانہِ خٲطرٕ باعث وبال۔ کیازِ أسۍ چھِ تیٚلہِ برونٛٹھ نیران کٔمِس؟ پننِس پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ اگر یہِ کتھ ذہنس اندر سمجھ آیہِ، عباداتن منٛز نہ چھِ کیفیت پانس، نہ چھِ حالت پانس تام، نہ چھُ مقام پانس تام، نہ چھِ تعداد پانس تام، نہ چھُ جنس پانس تام، نہ چھُ وقت پانس تام۔ تُہۍ تھٲیِو یاد گوٚبرۍ مےٚ، ییٚلہِ عبادت کرو، نہ چھِ حالت پانس تام، نہ چھِ کیفیت پانس تام، نہ چھِ اوقات پانس تام، نہ چھِ تعداد پانس تام، نہ چھِ جنس پانس تام، نہ چھِ الفاظ پانس تام۔ یِم سٲری چھِ ماتحت تہٕ تابع شریعتس تہٕ دیٖنس۔ اگر أسۍ اللہ اکبر تکبیر تحریمہ چھِ کران، اسہِ ووت 750 ؤری کران، تحریمها بالتکبیر و تحلیلها بالتسلیم۔ اسہِ ووت 750 ؤری کٔشیٖرِ ہٕنٛدٮ۪ن مُسلمانن نماز شروع کران اللہ اکبر سۭتۍ۔ از کرہو أسۍ سبحان اللہ سۭتۍ نماز شروع۔ نماز آیا؟ گوٚو، الفاظ تہِ چھِنہٕ پنٕنۍ کینٛہہ، یاد گژھِ تھاوٕنۍ۔ الفاظ تہِ چھِنہٕ پنٕنۍ، الفاظ تہِ چھِ تِمے یِم عبادت خٲطرٕ الفاظ دِتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ کرہو أسۍ از گۄڈٕنیتھ تشہد پیش۔ مےٚ کُن تھٲیزیو توجہ۔ أسۍ کرہو گۄڈٕ تشہد، پتہٕ کرہو قیام۔ چلیا؟ حالت تہِ چھِ سۄے۔ تکبیر تحریمہ پتہٕ چھِ گُلۍ زٕ گنڈٕنۍ۔ امہِ پتہٕ چھِ کلمات ترتیب سان تِتھے پٲٹھۍ پرٕنۍ، یِتھ پٲٹھۍ ہیٚچھنٲے دیٖنن تہٕ اسلامن۔ اگر ترتیبس منٛز گوٚو الٹ پلٹ، مےٚ کُن تھٲیِو توجہ، اگر ترتیبس منٛز گوٚو الٹ پلٹ، گۄڈٕ پرو ضمِ سوٗر، پتہٕ پرو سورہ فاتح، پتہٕ پرو دعائے استفتاح، نماز آیا؟ ترتیب تہِ چھِ تابع، حالت تہِ چھِ تابع دیٖنس، امہِ پتہٕ جنس تہِ چھُ تابع۔ اکہِ لٹہِ بجایہِ پرو سورہ فاتح ترٛیٚیہِ لٹہِ، ہیٚکوا پٔرِتھ؟ ہیٚکوا پٔرِتھ؟ کیازِ ہیٚکو نہٕ پٔرِتھ؟ سورہ فاتحس منٛز چھِ آیات بینات یِوان ورد کرنہٕ، تعداد تہِ چھُ تابع اسلامس تہٕ دیٖنس۔ اگر یہِ کتھ سمجھ آیہِ، 7.5 لچھ رۄپیہِ چھِ پرائیویٹ خرچاوان حج کرنہٕ خٲطرٕ مُسلمان۔ 7.5 لچھ، 7 لچھ پٮ۪ٹھ 7.5 لچھ رۄپیہِ چھِ پرائیویٹ خرچاوان حج کرنہٕ خٲطرٕ مُسلمان۔ ییٚتہِ پٮ۪ٹھ چھُ گژھان طواف کرنہٕ خٲطرٕ، ستھ چکر چھُ کران۔ خبر دُبارٕ دِیہ پروردگار موقعہٕ، مےٚ چھُ طاقت، بہٕ کرٕ ہا ستھ چکر بجایہِ ٲٹھ چکر۔ طواف آوا؟ ستَے چھا کرٕنۍ کِنہٕ ٲٹھ کرو؟ گوٚو، چکر تہِ چھِ باضٲبطہٕ طور تابع اسلامس تہٕ دیٖنس۔ اللہ اکبر۔ اگر یہِ کتھ سمجھ آیہِ، بٔڑ عیٖد چھِ یِنہٕ واجِنۍ، لۄکٕٹ عیٖد کٔر، کٔرِن اللہ تعالیٰ عیٖد ہٕنٛز خوشی عطا۔ مولوی صٲب، إن الله لا ينظر إلى صوركم ولا أموالكم ولكن ينظر إلى قلوبكم وأعمالكم۔ مولوی صٲب، مےٚ حظ چھِ گرس اندر گُرۍ۔ کیٛاہ چھِم؟ گُرۍ چھِ مےٚ گرس اندر۔ مےٚ نہ حظ چھُ اوٗنٹ مارنُک طاقت کینٛہہ، مگر گُرۍ چھِ مےٚ گرس اندر۔ بہٕ مارٕ ہا بجہِ عیٖز پٮ۪ٹھ گٲو بجایہِ، داند بجایہِ، اوٗنٹ بجایہِ، ژھاوٕلۍ بجایہِ، کٹھ بجایہِ، گبہِ بجایہِ مارٕ ہا بہٕ گُر۔ ہٮ۪کوا مٲرِتھ؟ کیٛازِ ہٮ۪کو نہٕ مٲرِتھ؟ اہن حظ، گُرے چھُ قۭمتی جانور۔ تیوٗت گژھِ نہٕ گاو قۭمتس، یوٗتاہ گُر گژھِ۔ گُر مارو۔ مولوی صٲب، تُہۍ چھِو دپان رۄب چھُنہٕ تعدادس وٕچھان، نہ چھُ وزنس وٕچھان۔ مےٚ حظ چھُ طاقت، بہٕ مارٕ ہا کۄکر پوٗت، مےٚ وسہِ ہا قۄربٲنی نکھٕ۔ بہٕ حظ مارٕ ہا کۄکر پوٗت۔ جانور تہِ تِمے، گوٚبرۍ میٲنۍ تھاوان یاد، گوٚبرۍ میٲنۍ تھاوان یاد۔ وۄنۍ نہ حظ گوٚو مےٚ ترٛٮ۪ن عیٖزن، ژورن عیٖزن تام طاقت کینٛہہ۔ اگرچہ اتھ پٮ۪ٹھ اختلاف چھُ، اہل الحدیث تہِ چھِ بعضے اتھ منٛز اختلاف کران۔ راجح ہسا چھُ ترٛٮ۪ن عیٖدن۔ مےٚ حظ گوٚو ژوٗرمہِ عیٖز طاقت کٹھ اننُک، ژھاوُل اننُک، گٔب اننُک۔ ژوٗرمہِ عیٖز گوٚو مےٚ طاقت، پوٗنٛژمہِ عیٖز گوٚو مےٚ طاقت۔ کیٛاہ حظ پوٗنٛژمہِ عیٖز مارٕ بہٕ یہِ کٹھ تہٕ ژھاوُل، مےٚ وسہِ ہا قۄربٲنی نکھٕ۔ وۄنۍ یِتھ پٲٹھۍ تُہۍ کٔشیٖرِ منٛز ٲسِو لبان، تُہۍ اہل الحدیث چھِو متشدد۔ أسۍ چھِ قرآن پران، أسۍ چھِ کلمات پران، أسۍ چھِنہٕ قرآن تہٕ حدیث نٮ۪بر کلمات پران کینٛہہ۔ تُہۍ کیٛازِ چھِو تشدد کران؟ بایہِ میانیا، تتھ چھُ اللہ گواہ، تتھ چھُ اللہ گواہ، تتھ چھُ رۄب گواہ، یہِ نے ژےٚ سۭتۍ خیر خواہی۔ کیازِ؟ کلماتن تہِ چھُ پنُن مقام، پنٕنۍ کیفیت، پنُن وقت، پنُن تعداد۔ اگر ژےٚ کلمات تہِ پٔرِتھ وقت ڈٔلِتھ، یِم کلمات پرٕنۍ چھِ نمازِ سلام پھِرنہٕ پتہٕ، اگر یِم کلمات ژےٚ وقت ڈٔلِتھ پٔرِتھ، یِم کلمات پرٕنۍ چھِ شۄنٛگن وقتن، یِم انفرٲدی طور پرٕنۍ چھِ، اگر یِمن ژےٚ اجتماعیتٕچ شکل دِژٕتھ، یِہے گٔے مخالفت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ صٲب چھِ سفرس منٛز با محمد رسول اللہ صلی اللہ علیہ وسلم۔ غالباً چھُ ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ راوی حدیث فرماوان، یُتھُے أسۍ چڑھاے چھِ کھسان، أسۍ چھِ کران اللہ اکبر۔ یُتھُے أسۍ چڑھاے چھِ وسان، أسۍ چھِ کران سبحان اللہ۔ یہِ آواز ہیٚژٕن رلٕنۍ۔ یِم سفرس منٛز مسافر چھِ، صحابی چھِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ فرمو رسول اللہ صلی اللہ علیہ وسلم؟ یہِ گٔے سفرس اندر۔ فرموکھ، آواز ہیٚژنیو رلٕنۍ، أمۍ کٔر اجتماعیت شکل، أمۍ کٔر جہری شکل اختیار تُہنٛدیو الفاظو۔ انکم لا تدعون اصما ولا غائبا ولکن تدعون سمیعا قریبا۔ صحابو، تُہۍ چھِو نہٕ تٔمِس پروردگارس ناد دِوان، انکم تدعون اصما ولا غائبا، تُہۍ چھِو نہٕ تٔمِس رۄب سٕنٛز یہِ ذِکر بُلند کران یُس نعوذ باللہ، نعوذ باللہ، ثم نعوذ باللہ، نہ چھُ زوٚر تہٕ نہ چھُ تۄہہِ نِش پننہِ علمہٕ کِنۍ دوٗر۔ تُہۍ چھِو تٔمِس رۄب العالمین سٕنٛز ذِکر کران یُس زن پننہِ علمہٕ کِنۍ تۄہہِ سٮ۪ٹھاہ قریب تہٕ سٮ۪ٹھاہ نزدیٖک، لہذا تُہنٛز یہِ آواز اجتماعیتس منٛز تبدیل کرٕنۍ، یہِ چھُنہٕ پسند کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عزیزو شفیقو، وقت ہیوٚتُن اختتام گژھُن۔ أمۍ صاحبن ووٚن امام مالک رحمت اللہ علیہس، وأي فتنة في هذا؟ یتھ منٛز کیٛاہ فتنہٕ چھُ؟ ژٕ چھُکھ زیادَے تشدد کران۔ بہٕ گنٛڈٕ برونٛٹھٕے پہن 2-4 میٖل کیٛاہ؟ احرام۔ وٕچھِو جواب کیٛاہ دیُتُس امام مالک رحمت اللہ علیہن۔ فرمونس، وأي فتنة أعظم من أن ترى أنك سبقت فضيلة قصر عنها رسول الله صلى الله عليه۔ وۄنۍ چھُس ییٚمہِ کھۄتہٕ کیٛاہ بوٚڑ فتنہٕ کرکھ ژٕ؟ ژٕ چھُکھ دپان بہٕ کرٕ تتہِ پٮ۪ٹھ فضیلت حٲصِل احرام گنٛڈنٕچ، یۄس نہٕ فضیلت حٲصِل چھِ کٔرمٕژ احرام گنٛڈن گنٛڈن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر اتھ منٛز فضیلت آسہِ ہے، تیٚلہِ گنٛڈِ ہے مسجد نبوی پٮ۪ٹھٕے احرام جناب محمد رسول اللہ۔ نا بایا، اگر ہا ژٕ برونٛٹھ پوٚکُکھ پننِس پیغمبر صلی اللہ علیہ وسلم ہس، مےٚ چھُے خوف ژےٚ گوٚژھُے نہٕ فتنس منٛز کرُن مبتلا۔ پروردگار پتہٕ پٔرنس آیت، سۄ تھٲیِو تُہۍ تہِ یاد۔ دوٚپنس، فليحذر الذين يخالفون عن أمره أن تصيبهم فتنة أو يصيبهم عذاب۔ عمل کٔرِو، عمل چھِ لازمی، مگر عملہِ برونٛہہ کٔرِو گۄڈٕنیتھ امام بخاری سُنٛد یہِ باب گنٛڈُن کٔرِو تُہۍ ذہن نشین۔ فرماوان، العلم قبل القول والعمل۔ عملہِ برونٛٹھ کٔرِو گۄڈٕنیتھ علم حٲصِل، یہِ عمل کِتھ پٲٹھۍ چھِ اَسہِ ہٲومٕژ تہٕ بٲومٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ واریاہن عملہِ والٮ۪ن متعلق چھُ قرآن مجید کران بیان، یُس تُہۍ پرٛٮ۪تھ جمعہ دۄہ چھُ مولوی صٲبس نِش سوٗرٕ بوزان، عاملة ناصبة تصلى نارا تسقى من عين۔ تھوڑا کٔرِو غور۔ عاملة ناصبة، عمل کرن وٲلۍ زٕ شرح مفسر لیکھان۔ ناصبة، یہِ کہِ یتھ آسہِ توٚرمُت نشان۔ کتھ؟ نمبر 1، یہِ کہِ یہِ کمر، یہِ آسہِ جُکیومُت عمل کران کران۔ تصلى نارا، تھوڑا کٔرِو غور۔ ییٖژاہ عمل کرن وول تہٕ یوٗتاہ نشان ترن وول۔ کتھ منٛز یی کرنہٕ دٲخل؟ دزوٕنِس۔ وجہ؟ غور کٔرِو۔ ییٖژاہ عمل کرن وول، أمۍ آسہِ ڈیکس نشان تہِ لوٚبمُت عمل کران کران، أمۍ آسہِ کمرس کوٚب تہِ لوٚبمُت عمل کران کران۔ أمِس کیٛاہ آسہِ خٲمی روٗزمٕژ؟ القرآن يفسر بعضه بعضا۔ قل هل ننبئكم بالأخسرين أعمالا۔ بہٕ ونہوا، باعتبارِ عمل آسنو واریاہ لُکھ خسارس اندر، عمل کٔرِتھ تہِ آسٮ۪کھ خسار۔ الذين ضل سعيهم في الحياة الدنيا وهم يحسبون أنهم يحسنون صنعا۔ زٕ خٲمی آسنکھ روٗزمٕژ۔ گۄڈٕنِچ خٲمی، ییٚلہِ تِمو عمل آسہِ کٔرمٕژ، سۄ آسہِ نہٕ نُسخہٕ مُطابق۔ وۄنۍ یِمن تِمن نُسخہٕ دِنہٕ وٲلۍ ٲے، چاہے تِم ژوڈوِس منٛز چھِ یا بڈگٲمِس اندر چھِ، یا گامن منٛز چھِ یا قصبن منٛز چھِ، واریاہ مٲلۍ چھِ دپان پننٮ۪ن اولادن، "ژٕ چھُکھا مےٚ زامُت کِنہٕ بہٕ چھُسے؟" یہِ چھِ کتھ تھوڑا کمزور۔ مٲلۍ کرن مےٚ معاف، یہِ چھُنہٕ ضروٗری کینٛہہ۔ گۄڈٕ اوٚنا ابا بکر صدیقن ایمان کِنہٕ گۄڈٕ اوٚن تٔمۍ سٕنٛدۍ مٲلۍ ابو قحافن ایمان؟ گۄڈٕ کٔمۍ اوٚن ایمان؟ ابا بکر صدیق رضی اللہ۔ ابا بکر صدیق یوٗتاہ عظیم المرتبت آسنہٕ باوجوٗد، ییٚلہِ بدرٕچ تاریخ تُہۍ پٔرِو، پتہٕ اوس ابا بکر صدیقس پنُن نیٚچوٗ، تٔمِس کیٛاہ اوس ناو؟ عبدالرحمان۔ سُہ اوس بدر کِس موقعس منٛز مُخٲلِف صفس منٛز۔ بدر مۄکلیو، عبدالرحمانن اوٚن ایمان، مٲلۍ پتھرن گوٚو پانہٕ ؤنۍ تبادلہ خیال۔ نیٚچوٗ ووٚتھ مٲلِس، واریاہہِ لٹہِ آیاکھ میٲنِس تلوارِ ہٕنٛدِس حملس تل، مگر مےٚ آیہِ مٲلۍ سٕنٛز شفقت تہٕ محبت بٕتھِ، مےٚ تلوار چلٲو نہٕ کینٛہہ۔ ابا بکر صدیق چھُس وۄتھان، شُکر پَر رۄبَس کُن، ژٕ آکھ نہٕ میانہِ تلوارِ ہٕنٛدِس حملس تل کینٛہہ، وٕچھے نہٕ۔ یہِ چھُ مےٚ نیٚچوٗ ابا بکر صدیق رضی اللہ تعالیٰ عنہ، کیازِ ژٕ اوسُکھ ایمان نِش عاری تَمہِ ساتہٕ، ژٕ اوسُکھ ایمان نِش عاری تَمہِ ساتہٕ۔ کُنہِ ساتہٕ ترِ کورے کتھ فکرِ برونٛٹھ، کُنہِ ساتہٕ ترِ نیٚچوِسٕے کتھ فکرِ برونٛٹھ۔ اگر نیٚچوٗ ونہِ مٲلِس، مےٚ ہا بوٗز بخاری شریفُک حدیث مبارک، مےٚ ہا بوٗز مسلم شریفُک حدیث مبارک، تہٕ أتھۍ سۭتۍ کرو اختتام۔ موج ہا راوی، ییٚمِس ناو عائشہ الصدیقہ الطاہرہ الطیبہ رضی اللہ تعالی عنہا، من عمل عملا لیس علیہ امرنا، ییٚمۍ تہِ ژوڈرِکۍ مُسلمانن عمل کٔر، مگر اتھ عملہِ متعلق اوس نہٕ یورٕ اجازت دیُتمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ پتہٕ ہا پوٚر مےٚ ابو داؤدُک شرح اتھ حدیث مبارکہس، من عمل عملا لیس علیہ امرنا فہو رد۔ أمۍ ابو داؤدٕکۍ شارحن چھُ لیوٚکھمُت، یُس یہِ وننہٕ آو، ییٚمۍ عمل کٔر، اتھ اوس نہٕ سون اجازت تہٕ سون حکم تہٕ سون نسخہٕ تہٕ سٲنۍ تعلیٖم کینٛہہ، سُہ عمل چھُ مردوٗد۔ ابو داؤدُک شارح چھُ لیکھان، یہِ چھُ دۄن معنیہن منٛز۔ اکھ گٔے عمل مردوٗد، مردوٗد گوٚو ریجیکٹ، مردوٗد کیٛاہ گوٚو؟ ریجیکٹ۔ عمل مردوٗد۔ ابو داؤدُک شارح چھُ لیکھان، یہِ چھُ عمل کرن وول تہِ مردوٗد۔ زٕ شرح۔ اکھ چھُ عمل مردوٗد، بیٚیہِ کُس چھُ؟ عمل کرن وول۔ پتہٕ ہا پوٚر مےٚ أکِس جلیل القدر تابعی سُنٛد قول، حسان بن عطیہ رحمت اللہ علیہ۔ ییٚلہِ بستین منٛز نسخہٕ ڈٔلِتھ چھِ یِوان عمل کرنہٕ، بدعاتن چھِ یِوان عروج دِنہٕ، اتھ بستی چھُ یوٗت ژکھِ گژھان پروردگار۔ یتھ بستی منٛز تہِ بدعاتن ہُنٛد رواج چھُ عام کرنہٕ یِوان، تمہِ بستی منٛز چھُ پروردگار سنت تُلان، تِم سنت چھِنہٕ پتہٕ قیامتس تام تتھ بستی واپس یِوان دِنہٕ کینٛہہ۔ یِمن بستین منٛز کیٛاہ چھُ یِوان کرنہٕ؟ بدعات۔ مسلمانو، وقت گوٚو واریاہ ژیر، ژیر ییٚمہِ نقطۂ نگاہ، عمر ہیٚژٕن سورٕنۍ، أسۍ تہِ ہیٚتِن بُجرس واتٕنۍ، تُہۍ تہِ ہیٚتنو بُجرس واتٕنۍ۔ 10 ؤری چھےٚ زندگی ہٕنٛدۍ، 20 ؤری چھےٚ زندگی ہٕنٛدۍ، 15 ؤری چھےٚ زندگی ہٕنٛدۍ۔ شبِ قدرِ اندر آو ناو لیکھنہٕ، کم کم یِن یتھ ؤریس منٛز ییٚمہِ دُنیا انتقال کرناونہٕ۔ ؤریُک کیلنڈر آو فرشتن حوالہٕ۔ اللہ تعالیٰ چھُ بہتر زانان سون ناو کمن منٛز چھُ اللہ تعالیٰ ہن لیکھنومُت۔ أسۍ چھا زِندٕ روزن والٮ۪ن منٛز کِنہٕ أسۍ چھِ دُنیا منٛز رۄخصت سپدن والٮ۪ن منٛز؟ مگر یُتھ نہٕ أسۍ عمل کرنہٕ باوجوٗد آسو رۄب سٕنٛدِس دربارس اندر خسارٕ۔ تتہِ چھُ وننہٕ آمُت، عمل کرنہٕ برونٛٹھ کٔرِو گۄڈٕنیتھ نسخہٕ حٲصِل کرنٕچ کوٗشِش۔ پنٕنۍ مسٲیی سبٲیی درسگاہ یِم کٔرِو عبدل آباد کرنٕچ کوٗشِش۔ پنٕنۍ کوٗر کٔرِہُن کتاب و سنت کِس رشتس منٛز مضبوٗط تہٕ مستحکم پیش۔ پنُن نیٚچوٗ کٔرِہُن رشتس منٛز مضبوٗط تہٕ مستحکم پیش۔ پتہٕ اگر مٲلِس چھُنہٕ کتاب و سنتُک علم حٲصِل گوٚمُت کینٛہہ، اگر نیٚچوٗ ژےٚ امہِ خٲطرٕ مدرس سوٗزُتھ، پتہٕ اگر نیٚچوٗ کتاب و سنت کہِ حوالہٕ تعلیٖم دی پننٮ۪ن مالٮ۪ن، پننٮ۪ن بٕڈِ ببن، یہِ کٔرِو من ان کتاب و سنتُک پیغام قبوٗل کرنٕچ کوٗشِش۔ اگر پٔتمہِ زندگی اندر خٲمی آسہِ روٗزمٕژ، کمزوری آسہِ روٗزمٕژ، مگر ییٚلہِ نسخہٕ صحیح واتہِ برونٛہہ کُن، سۄ پٔتِم خٲمی چھُ اللہ تعالیٰ وعدٕ کران، بہٕ کرہو سۄ، یبدل اللہ سیئاتہم حسنات، یِم پٔتمہِ زندگی منٛز چھو سیئات روزمٕژ، تِم کرہو بہٕ حسناتن منٛز تبدیل۔ وکان اللہ غفورا رحیما، اللہ تعالیٰ چھُ مغفرت کرن وول تہٕ رحم کرن وول۔ مگر تِمن یِم عٲلمن، پیرن، فقیرن یا امیرن کوٚر کلام، تول بر کتاب سنت، تی چھُ معیار صحیح۔ آسہِ ییٚمۍ سٕنٛز وتھ غلط، ہرگز مہٕ زانُن معتبر۔ ٲسۍ تن تس ریش تسبیح، جُبہٕ دستارے صحیح۔ پرٛٮ۪تھ کانٛہہ عمل تُلہِ ہُن کتاب سنت چہِ تکرِ اندر۔ یی چھُ اسلافن ہُنٛد طریقہ کار روٗدمُت، یی چھُ بزرگانِ دیٖنن ہُنٛد طریقہ کار روٗدمُت، یی چھُ شیخ نور الدین رحمت اللہ علیہ سُنٛد پیغام روٗدمُت، یی چھُ کٔشیٖرِ ہٕنٛدٮ۪ن اولیاء کرامن ہُنٛد پیغام روٗدمُت، یی چھُ شیخ عبدالقادر جیلانی رحمت اللہ علیہ سُنٛد پیغام روٗدمُت، یی چھُ ائمہ دیٖنن ہُنٛد پیغام روٗدمُت۔ اللہ تعالیٰ دِیِن اسہِ اتھ پیغامس پٮ۪ٹھ عمل پیرا سپدنُک توفیق، سانٮ۪ن کبیرہ صغیرہ گۄناہن کٔرِن مغفرت پروردگار، سانٮ۪ن عیبن کٔرِن۔ یۄس بستی تۄہہِ ییٚتہِ واریاہ کال ہٮ۪تھ چھِ متلاشی کہِ اَسہِ گژھِ تَتہِ مسجد۔